صلى الله على النبي الأمي وعلى آله وأصحابه أجمعين. السلام علیکم ورحمۃ اللہ۔ دوستو، امید چھِ سٲری آسن بخیر و عافیت سان۔ اللہ تعالیٰ تھٲینو سارنٕے سلامت۔ پٔتمِس ویڈیوس منٛز آیو مےٚ کہِ یُس خانٛدرُک، یعنی کہِ یُس حساب یِمو نوٚو چھُ کوٚرمُت، سۄ ماز ژوٚٹ ہایے مےٚ میانیو عزیٖزو۔ مےٚ ووٚن تَتھ منٛز کہِ کِتھ پٲٹھۍ چھِ یِم غریٖبَن ژھٕنان تاوَن۔ اگر أمیٖرَن پونٛسہٕ چھِ، اللہ تعالیٰ ہَن چھُکھ سوٗزمُت، بیٚیہِ تہِ سوٗزنَکھ، لیکِن یِم چھِ یہِ کَران پَتہٕ پونٛسہٕ میانیو عزیٖزو ضایع۔ بلکہِ ضایع ہوت نہٕ کینٛہہ، بلکہِ چھِ یِم غریٖبَس تہِ تکلیٖف اَمہِ سۭتۍ واتناوان۔ بہرحال، آز تہِ چھُ أتھۍ مُتعلِقٕے ویڈیو۔ آز چھِ نٔے نٔے چیٖز یِمو بیٚیہِ تہِ کٔڑمٕتۍ میانیو عزیٖزو، لیکِن گُزٲرِش چھِ کہِ ویڈیو وٕچھنہٕ برونٛٹھ چھِ اَکھ گُزٲرِش کہِ سٲنۍ چینل کٔرۍزیو ضروٗر سبسکرایب۔ تہٕ دوستو، وٕنکٮ۪ن ٲسِو تُہۍ سکریٖنَس پٮ۪ٹھ وٕچھان کہِ نٔے نٔے چیٖز چھِ۔ گوٚو میانیو عزیٖزو، یِہُنٛد مقصد چھُنہٕ بالکل کِہیٖنۍ تہِ۔ یِم چھِ غریٖبَن ژھٕنان تاوَن سیوٚدُے۔ سُہ غریٖب، ییٚمِس نہٕ بِچارَس خانٛدرَس کِتھۍ پونٛسہٕ تہِ آسن بالکل کِہیٖنۍ، خاص کر سُہ کورِ مول، سُہ کُس تاوَن ژھٕنہِ پنٛنِس عیالَس، کیٛازِکہِ أمیٖر چھِ کران کٲم، یِمن چھُ سوٗزمُت اللہ تعالیٰ ہن، یِم چھِ کران پتہٕ یِم پونٛسہٕ ضایع، یِم چھِ نٔے نٔے فتنہٕ بناوان میانیو عزیٖزو۔ وٕچھِو تُہۍ، تۄہہِ وٕچھوٕ یِم سکریٖنس پٮ۪ٹھ یِم چیٖز، یِم چھِ نٔے نٔے چیٖز درٛامٕتۍ میانیو عزیٖزو۔ اور بیٚیہِ چھِ یِم، یہِ ہسا یہِ، کڑان تِم تِم چیٖز خانٛدرن منٛز میانیو عزیٖزو، کہِ یُس نہٕ اکھ غریٖب مول ہیٚکہِ یِم چیٖز پتہٕ پننہِ کورِ أنِتھ کینٛہہ۔ ویڈیو اوس أتھۍ مُتعلِق مےٚ بناوُن، یِہوٚے اکھ میسیج اکھ ٲس تِمن باین، تِمن جوانن، تِمن مالٮ۪ن ماجن، یِمن زن اللہ تعالیٰ ہن چھُ سوٗزمُت۔ بہٕ چھُس یِمن اَکٕے کَتھ یَژھان وَنٕنۍ کہِ اگر تۄہہِ اللہ تعالیٰ ہن سوٗزمُت چھُو، تُہۍ خرچٲیِو یہِ اَصٕل طریٖقَس پٮ۪ٹھ، بلکہِ کانٛہہ غریٖب مہ کٔرِہُن میانیو عزیٖزو پریشان کینٛہہ، کیٛازِکہِ اَمہِ چیٖزٕ سۭتۍ چھُ غریٖب پھسان۔ اور اگر وۄنۍ تُہۍ یِم چیٖز اپناوان چھِو، تہٕ یِم ما ٲسِو پَتہٕ سوشل میٖڈیاہَس پٮ۪ٹھ میانیو عزیٖزو کھالان کینٛہہ، کیٛازِکہِ اَمہِ سۭتۍ چھِ واریاہ اثرات پٮ۪وان۔ بہرحال، مےٚ چھِ وۄمید کہِ ویڈیو آسِوٕ تۄہہِ خۄش لوٚگمُت۔ یہِ چھِ اَکھ رٕژ میسیج، میون غرض چھُ کہِ یہِ کَتھ گٔژھ میانٮ۪ن تِمَن جوانَن تام واتٕنۍ، تِمَن مالٮ۪ن ماجَن تام گٔژھ یہِ کَتھ واتٕنۍ۔ بہرحال، دِیِو اجازت۔ السلام علیکم ورحمۃ اللہ۔